ژٕ کوٚت چھُکھ یژھان گژھُن؟ ژٕ کوٚت چھُکھ یژھان گژھُن؟ Where do you want to go? The same question can be also asked in a short form, which is, ژےٚ کوٚت چھُے گژھُن؟ ژےٚ کوٚت چھُے گژھُن؟ ژٕ کتہِ پٮ۪ٹھ چھُکھ آمُت؟ ژٕ کتہِ پٮ۪ٹھ چھُکھ آمُت؟ Where do you come from? ژٕ کٔمِس سۭتۍ چھُکھ آمُت؟ ژٕ کٔمِس سۭتۍ چھُکھ آمُت؟ Who did you come with? ژےٚ کٔمِس سۭتۍ چھُے گژھُن؟ ژےٚ کٔمِس سۭتۍ چھُے گژھُن؟ Who do you want to go with? ژٕ کر آکھ؟ ژٕ کر آکھ؟ When did you come? ژےٚ کر چھُے گژھُن؟ ژےٚ کر چھُے گژھُن؟ When do you want to go? ژٕ کِتھ پٲٹھۍ آکھ؟ ژٕ کِتھ پٲٹھۍ آکھ؟ Or ژٕ کِتھ پٲٹھۍ آکھ یور؟ How did you come here? If we slightly stress on کِتھ پٲٹھۍ, the question changes to why. ژٕ کِتھ پٲٹھۍ آکھ یور؟ ژٕ کِتھ پٲٹھۍ آکھ یور؟ How did you come here?